بسم اللہ الرحمن الرحیم شیمیندو ٹاٹھو بچو اس پنہ کاشر کتاب مز پران سبق یمیک عنوان وولر آز کرو شروع امی سبقک دویم اقتباس صف نمبر 58 پہ دپان آز برو ال پل 4,500 وری اوس نو وولرک نیب نشانے تواریخ لیکھان کہ آز برو تقریباً 4,500 وری اوس نہ یہ کن جائے وولر امیک اوس نہ کن جائے نیب نشان ات جائے چھو سند مت نگر نو اخ خوبصورت شہر آباد اوسمت یت پانڈو راز ہز رازدانی یس یتھ ات جھیل وولر وچھان ات جائے اوسمت پانڈو ہز رازدانی یتھ ناو اوسمت سند مت نگر یہ اخ خوبصورت تو مارمند شہر اوسمت امی شہرک پتم راز اوس راجا سندر سین تو امی شہرک پتم پانڈو راز اوس بادشاہ اوس تمس ونان سندر سین تاریخ دان لیکھان ز سندر سین اوس سٹھا عیش پرس بادشاہ تواریخ من بادشاہ متعلق لیکھنہٕ آمُت کہ یہ ہسا عیاش اوسمت تم سند شہرک ساری لوک خدا مشرت عیش پرستی یچ کامن کن لگمت تو یم امس شہرک سند مت نگرک لوک یمو تس بادشاہ سند طریقہ ساروی روٹمت یم عیاش بنمت عیاش عیش پرس بننس ستم بر کام پتہ لگمت ات دوران اوس اتہ کرال ذات سند اخ نیک بزرگ یس نند گپت ناو اوس تو ات دور سندر یم سات ات یہ سندر سین بادشاہ اوس تو ات وقتس اندر اوس ات کرال ذات مز اخ نیک خدا پوتر انسان اخ یمس ناو اوس نند گپت نند گپت اوس یمن بدکار لوکن نیک بننچ داے دیوان روزان یہ نند گپت کیا اوس کران چنانچہ اوس پرماتما سٕنٛز پرارتھنا کران خدا سٕنٛز عبادت کران یمس اوس خوف خداے یہ اوس لوکن تہ دپان تُہۍ روٗزِو یچھ کامیو نش پتھ یہ اوس یمن رٕژ نصیحت کران رٕژ کُن دعوت دِوان مگر لوٗکھ ڈٔلۍ نہٕ پننہِ ہنہِ لوٗکھ روٗدۍ بدستوٗر پننسٕے طریقس پٮ۪ٹھ خرٲبی کران بدکٲری کران عیٲشی کران تم ٲسۍ نند گپتس رٮ۪ژھِ تُلان تہٕ تم ٲسۍ وۄنۍ رٮ۪ژھٕ کران تنگ کران أمس فقیرس أمس خداے سٕنٛدِس ٹٲٹھس نند گپتس سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖک أکِس کوہ تھنگس پٮ۪ٹھ نند گپت گوٚو ٲخرس مجبوٗر تٔمۍ ترٛوو یہِ بستی أتھی یہِ کھوٚت ات اتھن اوس اکھ بال ہنا اکھ یہِ کھوٚت امہِ کِسٕے اتھ تھنگس پٮ۪ٹھ أمۍ سٕے نند گپت نٲوۍ کرالہٕ سٕنٛدۍ کِنۍ پیوٚو اتھ کوہس کرالہٕ سنگر ناو چنانچہ یہ نند گپت اوس کرالہٕ ذات سُنٛد ییٚلہِ اوٚتھن کھوٚت اتھ بالہٕ ٹھنگس تہِ پیوٚو ناو أمسٕے ناوس پٮ۪ٹھ کرالہٕ سنگر ییٚتہِ بابا شکر الدین رشی سٕنٛز زیارت چھےٚ تہٕ اتہِ چھِ بابا شکر الدین رحمتہ اللہ علیہ ہٕنٛز زیارت تہِ پٮ۪ٹھ کَنۍ أتھۍ کرالہٕ سنگرٕ پٮ۪ٹھ کمٕے کال گٔژھِتھ آو سند مت نگرس تیُتھ خطرناک بُنیل زِ سورُے شہر بنیو اکھ زیُس چنانچہ از مقافات عمل غافل مشو گندم وز گندم بیرویت جو وز جو انسان ایز یو سو سوشل یو ریپ انسان یہ کران سہ پیوان تولن یم بادشاہ تہ خراب تو أمۍ سٕنٛز رعیت تہ عیش پرس یہ بدکاری پتہ لگت تو خداے سُنٛد قہر آو جوشس اندر ات سند مت نگرس گئی وٲرٲنی اتہِ آو خطرناک بُنیُل ات بنیو سون آبہٕ کھۄڈ اکھ چاہ اکھ ات جایہِ وُزیو تیُتھ آب زِ علاقہٕ گوٚو سہلابہِ بُزۍ اتہِ بنیو آبٕے آب یہ سورُے علاقہٕ گوٚو اتھ گوٚو تلُک پٮ۪ٹھ یہ گوٚو سہلابہٕ بُزۍ سارے زُو زٲژ گٔے ختم اتہِ یۄس تہِ زُو زات ٲس تِم چارپا ٲسیا حیوان ٲسیا انسان ٲسیا یم گٔے ختم بستی گٔے غٲب تہٕ أتھی جایہِ بنیو وۄلُر یتھ گۄڈٕ محبتم سرس ٲسۍ ونان چنانچہ بستی گٔے اتہِ ختم اتہِ روٗز نہٕ کٕہٕنۍ بستی زُو زٲژ گٔے سارے ختم تِم مۄیہِ تہٕ اتہِ بنیو اکھ
کھوڑ اخ سر ات ابتدائی طور ونان محبتم سرس ولر علاقس من سملس تو مر کنڈلس درمیان آز تہ محبتم نٲو اخ گنڈ آباد یت زیادہ پہن دان فصل وۄبدان چھ ات ولر علاقس من سملس تو مر کنڈلس درمیان اخ جائے اخ تتھ ونان محبتم گنڈ تتہ زیادہ پہن دانہ فصل بنان پٲدٕ گژھان یہے پیداوار تتہ وۄبدان تو ات پیو اس محبتم سرس پٮ۪ٹھٕے ناو محبتم گنڈ ٹاٹھیو بچو آز گو یُتُے ٲسِن اجازت پگہہ کرو بیٚیہِ ملاقات خدا حافظ